नमस्कार, कश्मीरी पंडित कल्चर में मैं उज्ज्वल हांडू आपका स्वागत करती हूँ। आज के इस वीडियो में मैं आपके लिए लेकर आई हूँ कुछ कश्मीरी पहेलियाँ, यानी कٲشِر پرٛژھہٕ। कश्मीरी पहेलियों पर यह मेरा दूसरा वीडियो है। अगर आपने कश्मीरी रिडल्स पर मेरा पहला वीडियो अभी तक नहीं देखा तो प्लीज़ उसे भी ज़रूर देखें और कश्मीरी पहेलियों का आनंद उठाएं। तो आइए बूझें कुछ नई कश्मीरी पहेलियाँ। नागस منٛز نار، ؤنِو کیٛاہ؟ سماوار۔ سۄنہٕ سٕنٛدۍ دارے رۄپہٕ سٕنٛز لنجہِ۔ عارفن دوٚپ ظارفس، یِم کَمہِ گنجہِ؟ ؤنِو کیٛاہ؟ ہاے۔ اورٕ آے زیٖٹھ تہٕ برس تل بیٖٹھ۔ ؤنِو کیٛاہ؟ لوٗر۔ وۄزلِس گانس چھِتۍ کاژِ پوٗتۍ۔ ؤنِو کیٛاہ؟ ٲسس منٛز دند۔ کرٛہُن چھُ مگر کاو چھُنہٕ، وُڈان چھُ مگر واو چھُنہٕ۔ ؤنِو کیٛاہ؟ دٕہ۔ سرس اندر لورِ ہنا۔ ؤنِو کیٛاہ؟ ندُر۔ ٲسس اونٛگٕج تہٕ کلس کٔنۍ۔ ؤنِو کیٛاہ؟ وٲج۔ آب چھُس مگر نوٚٹ چھُنہٕ، جندٕ چھُس مگر موٚت چھُنہٕ، یورٕ آو مگر ییٚتیُک چھُنہٕ۔ ؤنِو کیٛاہ؟ نارجیٖل۔ وُٹھنہِ لد ماجہِ زاے شیٖرِن دٲنۍ کوٗر۔ ؤنِو کیٛاہ؟ دَچھِ رٲنٛٹھ۔ پٔتھرِس کتُر تہٕ کترِس آب، آبس لنٛگہٕ لنٛجہِ تالہِ پٮ۪ٹھ نار۔ ؤنِو کیٛاہ؟ ججیٖر۔ نہ چھَس نرِ، نہ چھَس زنٛگہٕ، دوان روزان ہنٛگہٕ تہٕ منٛگہٕ۔ ؤنِو کیٛاہ؟ واو۔ پانٛژو پانڈوو پل تُل، دِتُکھ دٲرِتھ لُکھارِ یار، بِژِ ماجہِ دَکہٕ دِتُس، پیوٚو وٲتِتھ کھادن یار۔ ؤنِو کیٛاہ؟ بتہٕ کھیوٚن۔ اُکہٕ نکہٕ وٲرِس لاکم چٲرِتھ کرہوس کھٔسِتھ سوٲرۍ۔ ؤنِو کیٛاہ؟ کھرٛاو۔ کنجہِ روٚس مٮ۪وٕ کیٛاہ؟ ؤنِو کیٛاہ؟ نابد۔ اندٕ کنہِ صوٗفیا ٹوٗپیا دِتھ۔ ؤنِو کیٛاہ؟ ہیڈُر۔ سرس منٛز مامٕنۍ پیاے، ودوِ گٔیس ژوٚپ ہیٚنۍ آے۔ ؤنِو کیٛاہ؟ جور۔ तो ये था कश्मीरी पहेलियों पर मेरा आज का वीडियो। आशा करती हूँ आपको पसंद आया होगा। आप इसे लाइक और शेयर करें और मेरे सभी वीडियोज़ को सबसे पहले देखने के लिए मेरे चैनल को सब्सक्राइब करें और बेल आइकन को दबाना ना भूलें। एक नए वीडियो के साथ जल्द ही आपसे दोबारा मिलती हूँ। तब तक के लिए नमस्कार।